محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم ٲسۍ قربان کران، مگر قربٲنی ہُنٛد مقصد یُس آسہِ، سُہ گوٚژھ آسُن اللہ تعالیٰ سُنٛد تقرب حٲصِل کرُن، اللہ تعالیٰ سُنٛد تقرب حٲصِل کرُن۔ کیازِ؟ اتھ کامہِ پٮ۪ٹھ چھِ پرٛٮ۪تھ ؤری عمل کٔرمٕژ جناب محمد رسول اللہ۔ أڑۍ چھِ ونان یہِ چھُ سنت، سنت مؤکدہ۔ أڑۍ چھِ ونان یہِ چھُ واجب۔ سنت چھا؟ واجب چھا؟ مگر اسہِ نِش چھِ دلیل محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ ؤری ٲسۍ تِم قربان کران۔ مسلمان سُنٛد کردار تہِ گژھِ آسُن۔ مسلمان تہِ گژھِ پرٛٮ۪تھ ؤری قربان، مسلمان تہِ گژھِ پرٛٮ۪تھ ؤری قربان کرُن۔ صحیح البخاری کہِ حوالہٕ۔ براء بن عازب کرن بیان، فرمان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمو، "إن أول ما نبدأ به في يومنا هذا أن نصلي۔" فرمو، أزکہِ دۄہ گۄڈٕنیتھ پرو أسۍ نماز۔ ییٚلہِ عیٖز نماز پرو أسۍ، نماز پٔرِتھ کرو پتہٕ أسۍ قربان۔ گۄڈٕ پرِ مسلمان نماز۔ کتھٮ۪ن پریا؟ عیٖدگاہس اندر پریا؟ مسجد شریفس اندر پریا؟ فرمو، گۄڈٕنیتھ پرِ مسلمان، پرن گۄڈٕنیتھ نماز۔ ییٚلہِ نماز پرن، امہِ پتہٕ کرن قربان۔ فرمووُکھ، ییٚمۍ نماز پٔر، ییٚمۍ قربٲنی کٔر، زن تہِ پوٚل تٔمۍ برابر سنت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ تٔمۍ کوٚر برابر سنت مبارکس پٮ۪ٹھ عمل۔ امہِ پتہٕ اگر کانٛہہ شخص نماز برونٛٹھٕے کرِ قربان، یعنی گۄڈٕ کرِ قربان، دَپہِ، بہٕ مۄکلاو کٲمٕے، اَدٕ پَرِ نٮ۪ماز۔ أمِس مُتعلِق تہِ کوٚر بیان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرموو، "ومن ذبح قبل فإنه لحما۔" اگر کانٛہہ شخص نٮ۪مازِ برونٛٹھٕے کرِ قربان، گۄڈٕ کرِ قربانٕے، اَدٕ پَرِ نٮ۪ماز۔ فرموو، أمۍ کوٚر زن کاہ مور أمۍ چاروٲے، مگر قربٲنی آیہِ نہٕ أمِس، أمِس آیہِ نہٕ قربٲنی کینٛہہ۔ اگر کانٛہہ نٮ۪مازِ برونٛٹھٕے قربان کرِ، امہِ پتہٕ پرِ نماز۔ فرمووُکھ، أمۍ کوٚر ذبح، مگر قربان کوٚرُن نہٕ۔ زن تہِ کھٮ۪نوو أمۍ پنُن ہمسایہ، پنٕنۍ گرِ، مگر قربٲنی وسہِ نہٕ أمِس نکھٕ، قربٲنی وسہِ نہٕ أمِس نکھٕ کینٛہہ۔ امہِ پتہٕ ییٚلہِ تُہۍ سنن ترمذی مٕژرٲیِو، حدیث نمبر 1506، حضرت عمر رضی اللہ تعالیٰ عنہ، أمِس چھُ سوال کران سٲلِم۔ فرماوان چھِس، مےٚ دِ جواب، کیٛاہ یہِ قربٲنی کرٕنۍ چھا سنت، واجب؟ یہِ کیٛاہ چھُ؟ مےٚ دِ جواب۔ مگر حضرت عمر رضی اللہ تعالیٰ عنہ دِوان جواب، فرماوان، ضحى رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ اے سوال کرن والیا، یہِ چھا سنت یہِ قربٲنی کِنہٕ یہِ چھُ واجب؟ دَپان چھِس، بہٕ دِمے جواب، یہِ چھا سنت کِنہٕ واجب؟ فرماوان چھِ، ضحى رسول اللہ صلی اللہ علیہ وسلم۔ بہٕ زانَے نہٕ، یہِ چھا واجب کِنہٕ یہِ چھُ سنت۔ مےٚ چھُ یہِ وُچھمُت قربان کران مُسلمان، مےٚ چھُ یہِ وُچھمُت قربان کران جناب محمد رسول اللہ۔ اَمے موٗجوٗب چھُس بہٕ قربان کران۔ یُس یہِ شخص اوس، أمۍ دوٚر بیٚیہِ سوال۔ دوٚپنَس، ہے، حضرت عمر رضی اللہ تعالیٰ، مےٚ دِ جواب، کیٛاہ یہِ قربٲنی کرٕنۍ چھا واجب کِنہٕ یہِ چھُ سنت؟ فرمووُس، أنعقل، ہے، ژےٚ ما چھُے، کینٛہہ ما چھُے ژےٚ دٮ۪ماغس اثر گوٚمُت؟ ژٕ ما چھُکھ پاگل؟ مےٚ ژےٚ جواب دیُتُے۔ مےٚ چھُ وُچھمُت قربان کران محمد رسول اللہ۔ مےٚ کیٛاہ تَتھ سۭتۍ، یہِ چھا واجب کِنہٕ یہِ چھُ سنت؟ فرموونَس، ضحى رسول اللہ صلی اللہ علیہ وسلم والمسلمون۔ مےٚ چھُ وُچھمُت مُسلمان قربان کران، مےٚ چھُ وُچھمُت قربان کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرماوان، ییٚلہِ تُہۍ ترمذی پٔرِو، حدیث نمبر 1507، حضرت ابن عمر فرماوان، فرماوان، 10 ؤرین روٗد برابر محمد رسول اللہ مدینس اندر۔ مدینس اندر رُکے برابر 10 ؤرین جناب محمد رسول اللہ۔ فرماوان، برابر یِمن 10 ؤرین کوٚر قربان جناب نبی برحق صلی اللہ علیہ وسلم۔ امہِ پتہٕ اگر ییٚمِس مُسلمانس طاقت آسہِ، کٲنٛسہِ مُسلمانس آسہِ طاقت، أسۍ چھِ رۄپیے یوت خرچاوان، مگر ییٚلہِ مُسلمانس قربٲنی ہُنٛد موقعہٕ واتان، تہٕ مُسلمان سختی آیہِ نا یِہُس، ہے، یِہُس پیٚیہِ ہے جاے سنبھالٕنۍ، یِہُس أنۍ نا گٲڑۍ، قربان کرنُک چھُ طاقت۔ سُہ تھاو یاد، ییٚمِس استطاعت آسہِ، تٔمِس مُتعلق کیٛاہ کوٚرُکھ بیان؟ حضرت ابن عمر کران بیان، فرمان، مدینس اندر روٗزۍ 10 ؤرین رسول اللہ صلی اللہ علیہ وسلم۔ مگر 10 ؤرین کوٚرُکھ قربان۔ امہِ پتہٕ فرمووُکھ، "من وجد سعة لأن"، ییٚمِس سعت آسہِ، ییٚمِس وُکت آسہِ، ییٚمِس طاقت آسہِ قربان کرُن، امہِ پتہٕ کرِ نہٕ قربان۔ کٲنٛسہِ شخصس آسہِ طاقت، چاہے 10,000 آسہِ زینان، 20,000 آسہِ زینان، فرمووُکھ، ییٚمِس شخصس آسہِ طاقت قربان کرُن، مگر امہِ پتہٕ تہِ کرِ نہٕ قربان، فرمووُکھ، سُہ ییٖزیو نہٕ سٲنِس عیٖدگاہس اندر۔ اتھٮ۪ن چھُ مسلہٕ کڑُن علماء کرام، أڑۍ علماء کرام فرمان، امہِ کل چھُ فکرِ تہٕ یہِ چھُ واجب۔ اگر ییٚمِس پٮ۪ٹھ یُس مالدار آسہِ، ییٚمِس مال آسہِ، ییٚمِس دینار و درہم آسہِ، امہِ پتہٕ کرِ نہٕ قربان۔ ہنوکھ تٔمِس متعلق، سُہ یی نہٕ سٲنِس عیٖدگاہَس اندر۔ وۄنۍ چھُ سوال، گۄڈٕنیُک مسلہٕ، ییٚلہِ کانٛہہ ژٔنٛدٕر آسہِ وٕچھان ذی الحجُک، أمِس متعلق کیٛاہ کوٚر بیان؟ فرمووُکھ، ییٚلہِ تُہۍ ذی الحجُک ژٔنٛدٕر ٲسِو وٕچھان، من رأى هلال ذي الحجة، ییٚلہِ تُہۍ ذی الحجُک ژٔنٛدٕر ٲسِو وٕچھان، اَمہِ پتہٕ فلا يأخذ من شعره ولا من أظفاره، نہ ٲسۍزیو مَس کاسان تہٕ نہ ٲسۍزیو نَم تُلان۔ مُسلمان ییٚلہِ تہِ ذی الحجُک ژٔنٛدٕر آسہِ وٕچھان، فرمووُکھ، نہ ٲسۍزیو مَس کاسان، نہ ٲسۍزیو نَم تُلان۔ اَمہِ پتہٕ فرمووُکھ دوٚیِم مسلہٕ۔ وۄنۍ چھُ سوال، ہے، قربان کُس حظ لگہِ؟ أسۍ کیٛاہ حظ کرو قربان؟ دوٚیِم مسلہٕ۔ گۄڈٕنیُک مسلہٕ اوس، ییٚلہِ أسۍ ذی الحجُک ژٔنٛدٕر وٕچھو، اَمہِ پتہٕ گژھِ نہٕ مُسلمان نہ مَس کاسُن، نہ گژھِ مُسلمان نَم۔ دوٚیِم مسلہٕ، ییٚلہِ أسۍ سورۃ الحج چھِ پران، آیت نمبر 34، رۄب چھُ فرماوان، بهيمة الأنعام۔ بهيمة الأنعام مطلب گوٚو، مُسلمان ہیٚکہِ کٔرِتھ قربان اوٗنٹ، یا ہیٚکہِ مُسلمان کٔرِتھ قربان گاو، نتہٕ ہیٚکہِ مُسلمان کٔرِتھ قربان ژھاوُل، نتہٕ ہیٚکہِ مُسلمان کٔرِتھ قربان کٹھ، اکھ مرد بیٚیہِ نر۔ مُسلمان ہیٚکہِ کٔرِتھ قربان اوٗنٹ یا اوٗنٹی، مُسلمان ہیٚکہِ قربان کٔرِتھ گاو یا داند، مُسلمان ہیٚکہِ قربان کٔرِتھ ژھاوُل یا ژھاوٕج، مُسلمان ہیٚکہِ قربان کٔرِتھ کٹھ یا گٔب۔ مُسلمان ییٚلہِ گبہِ ہُنٛد ناو بوزِ، أمِس چھُ اَسُن یِوان، یہِ گٔب تہِ لگہِ قربان۔ مگر یہِ چھُ اللہ سبحانہ و تعالیٰ فرمان، گٔب تہِ لگہِ قربان۔ وۄنۍ چھُ اختلاف، ہے، مٲچھ لگیا قربان؟ وۄنۍ چھُ مسلہٕ چھُ، ہے، مٲچھ لگیا قربان؟ یِم ژور، اگر یِم ژور اَسہِ ایویلیبل چھِ، تیٚلہِ چھَنہٕ مٲچھ قربان کَرٕنۍ۔ اَسہِ نِش چھُ ژوروَے ایویلیبل۔ اگر نَے اوٗنٹ آسہِ، اَسہِ نِش چھُ گاو تہِ ایویلیبل، داند تہِ ایویلیبل، ژھاوُل تہِ چھُنا، ژھاوٕج تہِ، کَٹھ تہِ، گٔب تہِ، اَسہِ نِش چھُ سٲری یِم ایویلیبل، أسۍ ہٮ۪کو یِمنٕے منٛز کانٛہہ قربان۔ امام نووی کران بیان، فرماوان، پرٛٮ۪تھ کٲنٛسہِ مُسلمانس چھُ اجماع، یتھ اجماع کران نقل۔ فرماوان زِ یِم ہسا یِم ژور جانور چھِ، یا نر یا مادٕ، اتفاق چھُ، سارنٕے چھُ اتفاق یتھ کتھِ پٮ۪ٹھ زِ یِمے جانور ہیٚکن کفایت کٔرِتھ۔ مسلہٕ درٛاو، یِمے ژور ہٮ۪کو زیادٕ تر قربان کٔرِتھ۔ وۄنۍ چھُ ترٛیٚیِم مسلہٕ، ہے، اگر ہسا کٲنٛسہِ جانورس عیب آسہِ، سُہ ہٮ۪کہون نا قربان؟ دوٚیِم مسلہٕ اوس، اوٗنٹ تہِ ہٮ۪کہون قربان کٔرِتھ، اوٗنٹِنۍ تہِ ہٮ۪کہون قربان کٔرِتھ، گاو تہِ ہٮ۪کہون قربان کٔرِتھ، داند تہِ ہٮ۪کہون قربان کٔرِتھ، ژھاوُل تہِ ہٮ۪کہون قربان کٔرِتھ، ژھاوٕج تہِ ہٮ۪کہون قربان کٔرِتھ، کَٹھ تہِ ہٮ۪کہون قربان کٔرِتھ، گٔب تہِ ہٮ۪کہون قربان کٔرِتھ۔ وۄنۍ چھُ ترٛیٚیِم مسلہٕ، اگر حظ کٲنٛسہِ عیب اوس، عٲب دار جانور چھُنہٕ قربان لگان، گۄڈٕنٮ۪تھ گژھِ مُسلمان سیوٚد وٕچھُن۔ اگر أمِس عٲب اوس أمِس جانورس، یہِ لگہِ نہٕ قربان۔ گۄڈٕ فرمووُکھ، یَتھ تۄہہِ ترمذی پٔرِو، ابو داؤد پٔرِو، فرمووُکھ، "والمريضة بين مرضها۔" اگر کانٛہہ جانور مریض آسہِ، بٮ۪مار آسہِ، أمۍ سٕنٛز بٮ۪مٲری آسہِ دوٗرے گژھان کٲنٛسہِ نظر، چھُنا کانٛہہ مُسلمان، ہے، یہِ حظ چھُ زیادٕ بٮ۪مار مےٚ باسان، سُہ جانور تہِ لگہِ نہٕ قربان۔ نمبر اکھ۔ نمبر زٕ، فرمووُکھ، "الأورع بين عورة۔" فرمووُکھ، سُہ جانور یُس کون آسہِ، یُس دوٗرے آسہِ بوزنہٕ یِوان، أمِس چھُ أچھ تکلیف۔ اگر أمِس جانورس أچھ اوس تکلیف، سُہ جانور تہِ چھُنہٕ قربان لگان۔ یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم شک، ترٛیٚیِم، سُہ جانور یُس نہٕ قربان لگہِ، فرمووُکھ، یُس لوٚنٛگ آسہِ، أمۍ سُنٛد لنجن آسہِ دوٗرے واضح گژھان۔ اگر کانٛہہ کَٹھ چھا کٲنٛسہِ گرِ یا بدل کانٛہہ جانور چھا گرِ، اگر أمۍ سُنٛد لنجن اوس دوٗرے واضح گژھان، فرمووُکھ، یہِ جانور تہِ چھُنہٕ قربان لگان۔ ژوٗرِم، سُہ جانور یُس نہٕ قربان لگہِ، فرمووُکھ، یُس دوٗرے آسہِ باسان، یہِ چھُ کمزور، ییٚمِس نہٕ جسمس پٮ۪ٹھ ماز آسہِ، یُس کمزور آسہِ، فرمووُکھ، یہِ جانور تہِ لگہِ نہٕ قربان۔ وۄنۍ چھُ مسلہٕ، نہ حظ، اگر کٲنٛسہِ کَن آسہِ ژھیوٚنمُت، یہِ لگیا قربان؟ یہِ جانور تہِ چھُنہٕ قربان لگان۔ نہ حظ، اگر کٲنٛسہِ ہٮ۪نٛگ آسہِ پھٕٹمُت، یہِ جانور لگہِ قربان؟ یہِ جانور تہِ چھُنہٕ قربان لگان۔ وۄنۍ چھُ مسلہٕ، نہ حظ، گرِ حظ اوس اَسہِ کَٹھ، أمِس حظ درٛاے ہٮ۪نٛگ زیٖٹھ پہن، یِم حظ وٲتۍ أچھ تام، مگر اگر نہٕ أمِس ہٮ۪نٛگ أسۍ تھوڑا معموٗلی ژَٹہو تیوٗت، أمِس حظ ہیٚکہِ ہا سُہ أچھ منٛز ژٔلِتھ۔ اَسہِ حظ ژوٚٹ تٔمِس یہِ ہٮ۪نٛگ، اَتھ چھُ اِجازت، اَتھ چھُنہٕ پَرواے۔ بیٛاکھ گوٚو، اگر کٲنٛسہِ، اگر دَگ دَگ کٔرۍ پانہٕ ؤنۍ یِمو تیٖرو، ژھاولیو کٔر پانہٕ ؤنۍ دَگ دَگ، کانٛہہ ژھاوُل چھُ تیُتھ، أمِس پھُٹ ہٮ۪نٛگٕے، اَکھ ہٮ۪نٛگ چھُ زیوٗٹھ، بیٛاکھ ہٮ۪نٛگ چھُ ژھوٚٹ، لۄکُٹ، یہِ جانور تہِ لَگہِ نہٕ قۄربان، یہِ جانور تہِ لَگہِ نہٕ قۄربان کینٛہہ۔ ژوٗرِم مسلہٕ، ہے، جانورس کۭژ حظ گٔژھ وٲنٛس آسٕنۍ، کوٗتاہ ٹایم گوٚژھ آسُن أمِس؟ یہِ چھُنہٕ ضروٗری۔ دُدن گوٚژھ مُسلمان ژھاوُن۔ اکھ گوٚو ہامہٕ دَنٛد، یِم تِم گۄڈٕنیتھ چھِردَن چھِ یِوان، تۄہہِ آسِوٕ میانہِ کھۄتہٕ زیادٕ پتہ۔ اکھ گٔے چھِردَن، تِم نہٕ کینٛہہ۔ بیٛاکھ گوٚو دُدَن، أمِس چھِ اَمہِ پتہٕ زٕ دَنٛد یِوان۔ اگر نہٕ یہِ تہِ، تیٚلہِ چھُ پٮ۪وان وٕچھُن ژھاولِس، أمِس گوٚژھ برابر مُکمل اکھ ؤری گوٚمُت پتھ۔ ییٚلہِ أمِس اکھ ؤری پتھ کُن آسہِ گوٚمُت، یہِ گوٚژھ دوٚیمِس ؤریَس منٛز قدم ترٛاوُن، یہِ تہِ لگہِ آرام سان قۄربان۔ وۄنۍ اگر کٲنٛسہِ گاو آسہِ، داند آسہِ، تٔمِس مُتعلق، تٔمِس تہِ چھِنہٕ دَنٛد وٕچھِنۍ کینٛہہ۔ کر؟ اگر أمِس زٕ ؤری آسن پتھ کُن گٔمٕتۍ، ترٛیٚیمِس ؤریَس منٛز آسن قدم ترٛوومُت۔ اگر گاو آسہِ کٲنٛسہِ گرِ، داند آسہِ کٲنٛسہِ گرِ، أمۍ آسن زٕ ؤری پتھ کُن مُکمل کٔرمٕتۍ، مگر ترٛیٚیمِس ؤریَس منٛز آسن قدم ترٛوومُت، یہِ لگہِ یہِ جانور قۄربان۔ مگر ژھاوُج یۄس آسہِ، کٹھ یا گوٚو، اگر نہٕ تۄہہِ أمِس دَنٛد وٕچھُن، تیٚلہِ چھُ أمِس وٕچھُن، اگر أمۍ اکھ ؤری پتھ کُن اوس گُزورمُت، پتھ کُن اوس ترٛوومُت، اَمہِ پتہٕ آسہِ دوٚیمِس ؤریَس منٛز قدم ترٛاوُن، یہِ آرام سان لگہِ یہِ تہِ قۄربانَس۔ وۄنۍ چھُ یہِ پوٗنٛژِم مسلہٕ۔ وۄنۍ چھُ مسلہٕ، ہے، أسۍ حظ چھِ گرِ اَکٲے فیملی، اَکوے گرٕ چھِ أسۍ گرِ۔ مےٚ حظ گرِ مول موج، بیٚیہِ حظ چھِنہٕ گرِکۍ اہل وعیال۔ بہٕ کٔژ حظ کرٕ قۄربان؟ فرمووُکھ، أمۍ سٕنٛدِ خٲطرٕ چھُ اکھ کٲفی، اکھ کرِ قۄربان۔ دلیل، ترمذی کہِ حوالہٕ، حدیث نمبر 1505۔ عطا بن یاسر کران بیان، فرماوان، مےٚ کوٚر سوال ایوب انصاریَس رضی اللہ تعالیٰ، مےٚ کوٚر أمِس سوال، مےٚ دوٚپُس، ہے، ژٕ وَن تہٕ مےٚ، اُحد کِس موقعس پٮ۪ٹھ کِتھ پٲٹھۍ ٲسِو تُہۍ قۄربٲنی کران؟ تۄہہِ کِتھ پٲٹھۍ ہیٚچھنٲوٕ قۄربٲنی جناب محمد رسول اللہ؟ یہِ چھُس دِوان جواب۔ فرماوان چھُس، اکھ نفر اوس اَکٲے قۄربٲنی کران پننہِ طرفہٕ تہِ تہٕ پننہِ اہل وعیال کہِ طرفہٕ تہِ۔ اگر مُسلمان اکھ کرِ قۄربان، کٹھ کرِ قۄربان، أمِس چھُ یہِ پننہِ طرفہٕ تہِ تہٕ أمِس چھُ یہِ پننہِ اہل وعیال کہِ طرفہٕ۔ مگر وۄنۍ چھُ مسلہٕ، ییٚلہِ کانٛہہ قۄربان آسہِ کران، شیٚیِم مسلہٕ۔ اگر کانٛہہ قۄربان کرِ، أمِس چھُ پٮ۪وان شراکن پھش دیُن۔ چھُس نا پٮ۪وان شراکن پھش دیُن؟ شراکن پھش دیُن چھُ سُنت، مگر أمِس چاروٲیِس تھی گژھِ نہٕ شراکن پھش دیُن۔ دلیل، رسول اللہ صلی اللہ علیہ وسلم أکِس شخصس کُن ترٛٲوُکھ نظر۔ افلا قبل هذا؟ اکھ شخصا اوس، أمۍ اوس پوٗرٕ جانور اکھ، أمۍ ٲس أمِس لتھ تھٲومٕژ گردنہِ پٮ۪ٹھ۔ اَسہِ تہِ چھُ یِہوٚے۔ ییٚلہِ تُہۍ ذبح کٔرِہُن، اَسہِ چھُنہٕ گۄڈٕ ذبح کران، تَتہِ ٲسۍ مستوٗرات ذبح کران، تَتہِ ٲسۍ مستوٗرات ذبح کران، تِمن اوس ذبح کرنٕکۍ آداب معلوٗم۔ مگر فرماوان، أکۍ شخصن اوس پتھر پومُت جانور، أمۍ سٕے ٲس لتھ تھٲومٕژ گردنہِ پٮ۪ٹھ، اَمہِ پتہٕ اوس شراکہِ پھش دِوان۔ اَمی جانورس محمد رسول اللہ صلی اللہ علیہ وسلم فرمایس، افلا قبل هذا؟ اے شخصا، ژٕ چھُکھا أمِس سۭتۍ اَتھ شراکہِ پھش دِوان؟ اگر ژےٚ أمِس سۭتۍ یہِ شراکہِ پھش دیُتُتھ، یہِ جانور چھُنہٕ اَکے لٹہِ مران، یہِ جانور چھُ واریاہہِ مرتبہ مران۔ یہِ جانور چھُنہٕ اَکے لٹہِ مران۔ فرمووُکھ، ییٚلہِ تہِ تُہۍ شراکہِ پھش دِیِو، مگر أمِس جانورس تہِ دیٖزیو نہٕ أمِس پھش، أمِس جانورس تہِ دیٖزیو نہٕ أمِس پھش کینٛہہ۔ رز تھٲیِو ژھٲنٛڈِتھ۔ ییٚلہِ مُسلمان رز تھایہِ ژھٲنٛڈِتھ، رز تھایہِ مُسلمان ژھٲنٛڈِتھ، یہِ تہِ چھُ سُنت۔ گنٛڈ کَرِ، یہِ تہِ چھُ سُنت۔ شراکہِ دی پھش، یہِ تہِ چھُ سُنت۔ اور پنُن اہل و عیال کَڑِ پتہٕ نٮ۪بر۔ پتہٕ تھٲیِن یِم پنُن اَتھٕ أمِس، کُس آسہِ وۄنۍ گرِ قۄربانس، کَٹھ آسہِ کیٛاہ، کیٛاہ آسہِ کیٛاہ کوٚرمُت، أمِس پٮ۪ٹھ تھایہِ اَتھٕ، اَمہِ پتہٕ کَرن ذبح۔ مگر وۄنۍ چھُ سوال، ییٚلہِ مُسلمان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھِ عیٖذ نٮ۪ماز پرنہٕ خٲطرٕ گژھان، اگر منٹ زٕ ترٛےٚ لگن، تُہۍ کٔرِو صبر۔ اگر مُسلمان ییٚلہِ عیٖذ نٮ۪ماز پرنہٕ چھُ نیران، مُسلمان چھُ نٔوۍ پلو لاگان، بہتر، اَتھ چھُنہٕ کُنہِ جایہِ اِنکار۔ مُسلمان گژھِ نٔوۍ پلو لاگُن، خوٗبصوٗرت پلو لاگُن۔ مگر مُسلمان ییٚلہِ نٔوۍ پلو چھُ لاگان، تُہۍ وٕچھزیو، عام طور چھِ یِم نٔوۍ پلو آسان زیٖٹھۍ، یِم چھِ آسان لِتھن یِم پلو، یِم چھِ آسان گۄڈو بۄن یِم پلو۔ فرموو، گۄڈو بۄن پلو ترٛاوَن وول، أمِس چھُ آسان تکبر۔ تکبر کرن وٲلِس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ حالانکہ اَڑٮ۪ن رِوایتن اندر چھُ آمُت، اگر کٲنٛسہِ گۄڈو بۄن آسہِ نا یزار، تٔمۍ سٕنٛز مُکمل نٮ۪مازٕے چھُنہٕ کران قبوٗل پروردگار۔ تٔمۍ سٕنٛز نٮ۪ماز چھُنہٕ قبوٗلٕے کران ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل مجدہ۔ بہٕ اوسُس کران بیان، ییٚلہِ کانٛہہ مُسلمان نوٚو پلو چھُ انان، أمِس چھُ آسان لِتھن پتہٕ یہِ پلو عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ۔ مُسلمان گژھِ سُہ پلو انُن یُس گۄڈو ہیوٚر أمِس روزِ۔ کیازِ اگر أمِس تکبر گوٚو، فرمووُکھ، اگر یہِ تکبر کرن وول بنیو، ذرہ برابر ٲسِن أمِس تکبر، أمِس ٲسِن ذرہ برابر تکبر۔ فرمووُکھ ترٛٮ۪ن شخصن متعلق، ترٛےٚ قٕسم آسن تِم لوٗکھ یِمن نہٕ اللہ بُزرگ برتر قیامتس کُن وٕچھی نہٕ، نہ کرِ یِمن سۭتۍ کتھ تہٕ نہ وٕچھِ یِمن کُن۔ تِمن اندر چھُ سُہ شخص ییٚمِس تکبر آسہِ۔ اگر کٲنٛسہِ پینٹ ترٛوو گۄڈو بۄن، یزار ترٛوو گۄڈو بۄن، یا کیٛاہ آسہِ أمِس لٲگِتھ، أمۍ ترٛوو یہِ گۄڈو بۄن۔ فرمووُکھ، اگر أمِس تکبر گوٚو، أمِس سۭتۍ نہ کرِ کلام پروردگار قیامت کہِ دۄہ تہٕ نہ وٕچھِ أمِس کُن ذاتِ ذوالجلال حضرت اللہ جل جلالہ جل شانہ۔ دوٚیِم مسلہٕ، ییٚلہِ مُسلمان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھُ گژھان، مُسلمان چھُ کران کٲم، ییٚلہِ مُسلمان چھُ مۄکلاوان عیٖذ نٮ۪ماز پٔرِتھ، اَمہِ پتہٕ چھُ یہِ سیوٚدُے گژھان نٲیِدس گرٕ۔ ییٚلہِ نٲیِدس گرٕ گوٚو، دَپان چھِس، "مےٚ نِژ وۄنۍ صاف بنٲیِتھ۔" نہ حظ، پھَش کھٔنۍ ژھٕنۍتَن سیوٚدُے کٔرِتھ۔ یِمن دۄن ژورن دۄہن آس یہِ بہٕ یِہوٚے آوُر ہیوٗ گوس یہِ پتہٕ۔ مےٚ اوس یہِ کَشُن یِوان وۄنۍ یِمن دۄن ژورن دۄہن۔ مےٚ ژھٕن ژٕ یہِ صافٕے وۄنۍ کٔرِتھ۔ اور أڑۍ علماء چھِ کران بیان، فرماوان، اگر کٲنٛسہِ شیو آسہِ پٕلین کٔرِتھ، شیو، کٲشِر پٲٹھۍ پٕلین آسہِ أمِس بُتھ، أمِس پتہٕ یی نہٕ نٮ۪ماز، نہ لگہِ کُنہِ جایہِ گواہ۔ حنفی عٲلِم چھِ أڑۍ ونان، فرماوان، یُس یہِ دٲڑ ژٹن وول آسہِ، شیو کرن وول آسہِ، أمِس پتہٕ نہ حظ یی نہٕ نٮ۪ماز، أمِس پتہٕ یی نہٕ نٮ۪ماز کینٛہہ۔ مگر مُسلمان چھِ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، نہ کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، فرموو، دٲڑ ترٛٲیِو یَلہٕ، یِم یِم گونٛژھٕ چھِ، یِم ٲسۍزیو کتراوان، یِم ٲسۍزیو پستہٕ کران۔ مگر فرمووُکھ، ییٚلہِ تہِ کانٛہہ مُسلمان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ یہِ چھُ کران کٲم، یہِ چھُ دٲڑٕے نِوان صاف کٔرِتھ، یہِ چھُ پٕلین کران۔ اَمہِ پتہٕ اَسہِ چھُ اکھ خطیٖب اکھ، زبردست پسنٛد چھُ مےٚ سُہ خطیٖب۔ دَپان، یہِ گوٚو أکِس مہرازس سۭتۍ، أمِس مہرازس اوس پٕلین شیو کٔرِتھ۔ ییٚلہِ أمِس پٕلین شیو اوس کٔرِتھ، أمِس دوٚپ أمۍ مولوی صٲبن، "ہے، ژےٚ کیٛاہ پٕلین شیو کوٚرمُت؟ یژھانٕے چھا؟" دَپان أمۍ ووٚنُس، "ہے مولوی صٲب، بہٕ حظ چھُس پٕلین شیو کران، مگر مےٚ حظ چھُ دِل زبردست صاف۔" یہِ مولوی صٲب دوٚپنَس، "مےٚ چھُ بھروسہٕ، یُتھ ژےٚ بُتھ چھُے صاف، ژےٚ آسہِ یُتھُے دِل تہِ صاف۔ یُتھ ژےٚ بُتھ چھُے صاف، ژےٚ آسہِ یُتھُے دِل تہِ صاف۔" مگر مُسلمان گژھِ دٲڑ یَلہٕ ترٛاوُن۔ ترٛیٚیِم مسلہٕ، ییٚلہِ کانٛہہ مُسلمان عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ، مُسلمان چھُ غیر محرم خاتوٗن سۭتۍ مُصافحہ کران، ہے، اَتھٕ حظ رلاوان، اَتھٕ رلاوان۔ پیٚتُر بوے چھُ غیر محرم، یِمن سۭتۍ ہٮ۪کو نکاح کٔرِتھ۔ پۄپھتُر بوے چھُ غیر محرم، یِمن سۭتۍ ہٮ۪کو نکاح کٔرِتھ۔ پیٚتُر بوے ہیٚکہِ نہٕ پیٚترِ بیٚنہِ تہِ علیحدگی ہیٚکن أمۍ اختیار کٔرِتھ، کُنسٕے زٔنِس نہ حظ ہیٚکن یِم کمرس منٛز بِہِتھ سۭتۍ۔ ترٛیٚیِم، فرمووُکھ، ییٚلہِ تہِ عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھِ مسلہٕ کٔرمٕتۍ علماء کرامو۔ فرمووُکھ، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ چھِ مُسلمان گژھان یورے، وۄپر لڑکی یِوان، مُسلمان چھِ أمِس اَتھٕ داران کران سلام۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، بہتر زٲنۍ زِ اگر کِرۍ والہِ نہ کلس کِرۍ، یہِ زٲنۍ زِ بہتر، مگر غٲر محرم خاتوٗن سۭتۍ رلٲوۍ زِ نہٕ اَتھٕ، غٲر محرم خاتوٗن سۭتۍ رلٲوۍ زِ نہٕ اَتھٕ کینٛہہ۔ فرمووُکھ، اَمہِ پتہٕ تُہۍ ٲسۍزیو رٕتِس اندازس اندر، خۄش قسمت اندازس اندر عیٖدگاہ گژھان، نماز ادا کران، اَمہِ پتہٕ قربٲنی کران، مگر قربٲنی کرنس اندر یِم ژےٚ تکبر آسی، ژٕ ٲسۍ زِ أنٛدرۍ کِنۍ تھاوان خیال، ہمسایہِ کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ۔ اکھ چھُ اَنان کَٹھ، دان، دَپان، بہٕ زالَکھ ہمساے۔ پتہٕ دِوان زورٕ پہن کرٛٮ۪کھ، ہے، أمِس ترٛٲوۍ زِ ہا گاسہٕ پودا، یہِ چھُ زالان ہمسایَس، یہِ قربٲنی تہِ لگہِ نہٕ۔ أمِس گژھِ نہٕ مقصدٕے آسُن کانٛہہ، أمِس گژھِ مقصد آسُن، مےٚ گوٚژھ اللہ بُزرگ برتر رٲضۍ گژھُن۔ وآخر دعوانا أن الحمد لله رب العالمين۔